بسم اللہ، الصلاة والسلام علی رسول اللہ وبعد۔ یُس اَسہِ وٕنکیٚنَس درس چھُ، یہِ چھُ اَسہِ شرح ثلاثة الاصول لشیخ العلامہ محمد بن عبد الوہاب التمیمی رحمہ اللہ سُنٛد۔ أسۍ ٲسۍ پران الاصل الثانی، اگر آپ کو یاد ہوگا، وہ تھا معرفة دین الاسلام بالادلہ، یا ہم کہیں گے معرفة العبد دینہ۔ أکِس بندٕ سُنٛد پننہِ دیٖنٕچ معرفت حٲصِل کرٕنۍ۔ تو پھر ہم نے کہا، ثم قسم الدین الی ثلاث مراتب۔ دیٖنس کٔژ مرتبہٕ چھِ؟ تین مراتب، تین لیولز ہیں۔ ایک ہے الاسلام والایمان والاحسان۔ پھر ہم اسلام پہ بات کر رہے تھے۔ تو اسلام کا معنی کیا ہے؟ الاستسلام، سرنڈر کرنا، خود سپردگی کرنا، للہ بالتوحید، اللہ کے سامنے، لیکن توحید کو جانتے ہوئے، یعنی اللہ کو واحد سمجھنا، اللہ کو ایک سمجھنا ہر اعتبار سے، خصوصاً عبادت الہ کے اعتبار سے، والانقیاد لہ بالطاعہ، بیٚیہِ پنُن پان بحیثیت فرما بردار، والبراءة من الشرک واہلہ، بیٚیہِ پنُن پان مبرا کرُن شرک نِش تہٕ بیٚیہِ مشرکو نِش۔ تو شیخ کہتے تھے کہ فہذا تعریف الاسلام، یۄس یہِ اسلامٕچ تعریف آیہِ نا کرنہٕ، کیٛاہ آیہِ وۄنۍ تعریف کرنہٕ؟ ترٛےٚ چیٖز۔ نمبر 1، توحید سان پنُن پان سرنڈر کرُن۔ نمبر 2، یِم اسلامٕکۍ تقاضہٕ، اطاعت، فرما بردٲری، سۄ پوٗرٕ کرٕنۍ۔ نمبر 3، شرک تہٕ مشرکو نِش پنُن پان کیٛاہ کرُن؟ بیدار، دوٗر کرُن، علیحدٕ کرُن۔ کہتے ہیں کہ ان تسلم امرک اللہ، ژےٚ چھُے پنُن پان سرنڈر کرُن رۄب سٕنٛدٮ۪ن حُکمن برونٛٹھ کَنہِ۔ اللہ کا حکم آ گیا، اب چوں و چرا نہیں۔ یتھ أسۍ ونان چھِ سر تسلیمی خم کرُن۔ لأنک عبد، کیونکہ آپ کیا ہو؟ بندے ہو، آپ عبد ہو۔ والعبد لا بد ان یسلم للسید، اور بندٕ چھُ آسان پننِس آقاہس تابع۔ یہ آج ہمیں سمجھ میں نہیں آئے گا۔ جب ہم عرب کی سوسائٹی پڑھتے ہیں نا، تو وہاں پہ انسانوں کو بیچا جاتا تھا، خریدا جاتا تھا۔ جس طرح آج یہ ڈیوائسز ہے نا، فین when, appliances وغیرہ، ان کا جو ویلیو ہے نا، انسانوں کا ویلیو اس وقت وہی تھا، جو غلام ہوتے تھے۔ اور أمِس غلامس ونہِ ہا پنُن آقا رٲتۍ سٕنٛدِ 2 بجہِ چھُے روزُن کھڑا، أمِس اوس روزُن۔ أمِس ونہِ ہا آقا یہِ کٲم چھے کرٕنۍ، یہِ چھس کرٕنۍ۔ یِتھے پٲٹھۍ أسۍ چھِ رۄب سٕنٛدۍ بندٕ۔ سون آقا، سون سید چھُ اللہ۔ اللہ تعالیٰ ییٚمہِ اعتبار حُکم دی، تَمہِ اعتبار چھِ أسۍ مانان۔ ییٚمہِ ساتہٕ حُکم دی، تَمہِ ساتہٕ چھِ أسۍ۔ سُہ وَنہِ کُنہِ ساتہٕ چھُ کھیوٚن، کھٮ۪مو۔ سُہ وَنہِ کُنہِ ساتہٕ چھُ کھٮ۪نہٕ نِش رُکُن، رُکُن۔ کیٛازِکہِ أسۍ چھِ بندٕ، اللہ تعالیٰ چھُ سون آقا۔ یہ سمجھ میں آیا؟ اچھا، پھر ہم بات کر رہے تھے کہ یہ جو ارکان الاسلام ہے، تو اس میں سب سے پہلے جو شہادتین ہے، کیونکہ دو گواہیاں ہم دیتے ہیں، شہادت ان لا الہ، اس میں ایک نفی ہے اور ایک اثبات ہے۔ لا الہ، اس میں کیا ہے؟ نفی ہے۔ الا اللہ، اس میں کیا ہے؟ اثبات ہے۔ یعنی نفی، یعنی جیسے ہم نے کہا ایفرمیشن ہے نا، نیگیشن پلس ایفرمیشن، یہ چھِ دِوان تفید الحصر والاثبات۔ یہ چھا پتہ تۄہہِ؟ حصر آپ سمجھتے ہیں نا؟ جیسے ہم کہتے ہیں ایاک نعبد و ایاک نستعین، اس کا ترجمہ کیا ہوگا؟ نا، ہم صرف اور صرف، یا ہم تیری ہی عبادت کرتے ہیں، کسی اور کی؟ اس میں حصر ہے نا، یعنی رۄبس ورٲے چھنہٕ بیٚیہِ کٲنٛسہِ عبادت۔ اسی طرح سے جب ہم کہتے ہیں لا الہ، پھر ہم کہتے ہیں الا اللہ، امہِ سۭتۍ چھُ فٲیدٕ میلان حصرُک، یعنی رۄبس ورٲے چھُیی نہٕ کانٛہہ حقیقی معبود۔ تو اس کا ترجمہ کیا ہوگا؟ لا معبود بحق الا اللہ۔ برحق معبود، معبود چھُ کوٚتٕے، لیکن برحق معبود کوئی۔ اور یِہے کتھ ؤنۍ ابراہیم صٲبن علیہ الصلوۃ والسلام۔ کہاں کہا؟ ابراہیم علیہ السلام نے اپنی قوم سے کہا، وَإِذْ قَالَ إِبْرَاهِيمُ، جب ابراہیم علیہ السلام نے کہا، لِأَبِيهِ وَقَوْمِهِ، پننِس مٲلِس آزرس اور بیٚیہِ پننِس قومس، کیٛاہ ووٚنکھ؟ إِنَّنِي بَرَاءٌ مِّمَّا تَعْبُدُونَ، بہٕ چھُس تَمہِ نِش مُبرا ییٚمِچ تُہۍ عبادت چھِو کران۔ گوٚو لا الہ۔ کیٛازِ تۄہہِ چھُوکھ معبوٗد بنٲومٕتۍ، تِم چھِنہٕ معبوٗد، تِم چھِو فیک گاڈٕس، تِم چھِو فرضی خۄداے، تِم چھِو فِکشَس کیریکٹر۔ آز چھِنہ یی وَنان، all the characters in this are fictitious, there is no resemblance of any kind. اچھا، یِم چھِ فِکشَس، یِم چھِ فیک، یِم چھِ فالس گاڈٕس، فالس ڈِٹیٖز۔ الا الذی فطرنی۔ بہٕ چھُسن سُے مانان یُس میون خالق چھُ۔ سُہ گوٚو الا اللہ۔ کانٛہہ زَن وَنہِ کلمہٕ کَتہِ آو؟ لا الہ الا اللہ۔ سُہ آو أکی۔ لا الہ گوٚو اننی براء مما تعبدون۔ الا اللہ کَتٮ۪ن چھُ؟ الا الذی فطرنی۔ چھُ رۄب کران بیان۔ یہِ آو سمجھ؟ گوٚو لا الہس منٛز چھِ نفی، الا اللہس منٛز چھِ اثبات۔ ییٚلہِ نفی تہٕ اثبات، یہِ ایفرمیشن تہٕ نیگیشن آسہِ، یہِ چھُ دِوان فٲیدٕ کَمیُک؟ حصرُک۔ یعنی رۄبس ورٲے چھُنہٕ حقیٖقی معبوٗد بیٚیہِ۔ پتہٕ چھِ أسۍ دوٚیِم گوٲہی دِوان، واشہد ان محمدا عبدہ۔ اب دوسری گواہی ہے نا، اس میں بھی کچھ چیزیں آج ہم نے پڑھنی ہیں، کیونکہ یہ ہم نے پورا نہیں پڑھا تھا، لہذا اس گواہی کو ہم سمجھتے ہیں۔ لا الہ الا اللہ گواہی تو ہم نے اس کو تو سمجھ لیا۔ اب ہم واشہد ان محمدا عبدہ ورسولہ کو سمجھیں گے۔ کہتے ہیں، ذکر المؤلف رحمہ اللہ هذه الآیہ، اس نے ایک آیت لائی ہے۔ آیت کیا چھِ؟ لقد جاءکم رسول من انفسکم، بتحقیق تۄہہِ اندر سوٗز اَسہِ پیغمبر۔ رسول علیہ السلام کمو اندر چھُ آمُت؟ انسانو اندر۔ اولین مخاطب کم ٲسۍ؟ قریش۔ قریشو منٛز، انسانو منٛز آو پیغمبر۔ یا مسئلہ آوا سمجھ؟ پتہٕ چھِ مزید آیت، عزیز علیہ ما عنتم حریص علیکم بالمؤمنین رؤوف رحیم۔ یہ تو ہمیں معلوم ہے۔ کہتے ہیں کہ یہ جو آیت ہے نا، عقد اللہ فیہا الشہادۃ بثلاث مؤکدات۔ اتھ منٛز آیہِ ترٛیٚیو طریٖقو تاکید اننہٕ۔ میں یہاں پہ لکھوں گا، پھر آپ سمجھ جائیں گے۔ آیت کیا چھِ؟ لقد جاءکم، لقد جاءکم رسول من انفسکم، رسول من انفسکم۔ پتہٕ چھِ برونٛٹھ کُن آیت۔ کہتے ہیں اس آیت میں تین چیزیں تاکید والی ہے۔ تاکید چھا یِوان سمجھ؟ ہے، سٹرس چھُنہ کُنہِ پٮ۪ٹھ یِوان امپورٹنس، تاکید یِوان کانٛہہ چیٖز کرنہٕ، مؤکد بناونہٕ۔ ہے، یہِ ہسا چھُ امپورٹنٹ، امپورٹنٹ۔ ییٚلہِ لاسٹس چھُنہ یہِ حظ یہِ ایگزام آسان، پتہٕ کیٛاہ چھِ وَنان؟ سر، امپورٹنٹ کوسچنز وَنان حظ۔ نہ، تو یہاں پہ تین تاکیدیں ہیں، صرف أکے یتھ لفظس منٛز، لقد۔ یِمن کر بیٚنہِ ٹاٹھٮ۪ن دۄن آلو۔ ٹھیٖک؟ ؤلِو اکھ یوٚتَتھ، ییٚمِس سۭتۍ پَکہٕ، ییٚمِس سۭتۍ پوٗرٕ، پوٗرٕ ہا۔ نعم۔ تو لقد میں کتنی تاکیدیں ہیں؟ تین۔ ایک، کہتے ہیں، اس میں القسم المقدر، القسم المقدر۔ تۄہہِ چھُ باسان یَتھ منٛز چھِ قسم؟ لقد چھُ عموٗماً گژھان ترجمہٕ کیٛاہ؟ بتحقیق اَسہِ حظ سوٗز تۄہہِ اندر اکھ رسول، لیکن اس میں قسم بھی ہے۔ مقدر چھا یِوان سمجھ؟ مقدر کیٛاہ گوٚو؟ چھپا ہوا۔ ییٚمۍ آج رومی آسہِ نا پٔرمٕژ، تو اس کو معلوم ہوگا کچھ چیزیں مقدر ہوتی ہے۔ معنی تو ہوتا ہے لیکن وہ چھپی ہوئی ہوتی ہے۔ چھوڑ دیجیے فی الحال۔ القسم المقدر۔ دوسرا، اس میں دوسری تاکید کیا ہے؟ واللام۔ لام تہِ کمہِ خٲطرٕ لگان؟ تاکید خٲطرٕ۔ اور ترٛیٚیِم، قد۔ قد تہِ کمہِ خٲطرٕ لگان؟ تاکید خٲطرٕ، للتاکید۔ وۄنۍ کٔژ تاکید آیہِ؟ ترٛےٚ تاکید۔ اور ژوٗرِم تاکید گٔے، یہِ چھُ رۄب سُنٛد کلام۔ رۄب سُنٛد کلام ٲسِتھ چھُنہ یہِ پانے مؤکد، یہِ چھُنہ امپارٹنٹ۔ گوٚو ترٛیٚیو تاکیدو پتہٕ آو وننہٕ کہِ رسول علیہ السلام سوٗز اَسہِ تۄہہِ منٛز۔ اب اس رسول کا کام کیا ہے؟ ٹھیک، ہم نے کرنا کیا ہے؟ جب ہم شہادہ کہتے ہیں نا کہ میں اللہ کے رسول علیہ السلام، یہ گواہی دیتا ہوں کہ اللہ کے رسول علیہ السلام اللہ کے بندے اور، تۄہہِ چھا پتہ اتھ منٛز کیٛاہ چھُ معنی؟ کہتے ہیں کہ اس میں کیا معنی ہے؟ اس میں معنی ہے، ومعنی شہادۃ ان محمدا رسول اللہ، اس کا معنی ہے طاعتہ فیما امر۔ یہِ چھا آمُت تۄہہِ نصوصن منٛز؟ وہاں پہ ہے یہ کہیں پہ؟ نہیں ہے نا؟ بس آیت ہی ہے۔ میں پھر لکھوں گا یہ۔ رسول سٕنٛز شہادت کیا گوٚو؟ یعنی جب ہم کہتے ہیں اشہد ان محمدا عبدہ ورسولہ، تو اس کا معنی کیا ہے؟ پہلا، طاعتہ فیما امر، فیما۔ نمبر 2، وتصدیقہ فیما اخبر، فیما اخبر۔ اور تیسرا، وان لا یعبد، وان لا یعبد إلا، یا يعبد بھی ہم لکھ سکتے ہیں، کیونکہ یہاں پہ يعبد کی ضرورت نہیں ہے، يعبد، يعبد، وأن لا يعبد الله إلا بما شرع۔ یہ يعبد ہی لائیں گے، بما شرع۔ ترٛےٚ چیٖز، یہ سمجھ لیجیے آپ پہلے۔ ییٚلہِ أسۍ گوٲہی چھِنہ دِوان رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ رسول آسنٕچ تہٕ بندٕ آسنٕچ، اس گواہی کے تین لوازمات ہیں، تین تقاضے ہیں۔ پہلا، طاعته فيما أمر۔ یِم تہِ پیغمبر صٲب اَسہِ حُکم چھِ دِتمٕتۍ، تِم چھِ لٲزمی اَسہِ مانٕنۍ۔ جس طرح اللہ کا حکم ہے نا، دیکھیے، یہاں پہ ایک غلط فہمی ہے، میں اس غلط الفہم کو ٹھیک کرنا چاہتا ہوں۔ ییٚتہِ چھِ کٲنٛسہِ وَنان واجب کیٛاہ گوٚو تہٕ سُنت کیٛاہ گوٚو۔ آپ واجب سے کیا سمجھتے ہیں؟ واجب کس کو کہتے ہیں؟ نہیں، آپ تھوڑا سا تعریف بتائیں، ضروری چھُ، سُنت چھِ تیٚلہِ غٲر ضروٗری؟ واجب کب واجب بنتا ہے؟ اَسہِ کِتھ پٲٹھۍ تَرِ فِکرِ یہِ کٲم چھا واجب کِنہٕ سُنت؟ ٹھیک، یہ اس کا حکم ہے۔ مسئلہ یہ ہے کہ اَسہِ کر تَرِ فِکرِ کہِ یہِ کٲم چھِ واجب اور یہِ کٲم چھِ سُنت؟ اَتھ کیٛاہ چھُ پانہٕ ؤنۍ کرٛایٹیٖریا؟ واجبُک حُکم کُس چھُ دِوان؟ سُنتُک حُکم کُس چھُ دِوان؟ مےٚ چھُ اَصٕل مسلہٕ وَنُن یی۔ ژےٚ آیہِ سوال سمجھ؟ کیٛاہ ووٚن مےٚ سوال؟ ذرا آپ دۄہراو۔ أمۍ سٕنٛدِ بیٚنہِ ٹاٹھی سوال دۄہراو۔ وَن سوال کیٛاہ ووٚن مےٚ؟ ہاں، دہلی میں کتا؟ ہاں، بہٕ چھُس تی وَنان۔ واجب، اَتھ کُہُنٛد حُکم گژھِ آسُن؟ سُنتَس کُہُنٛد حُکم گژھِ آسُن؟ یہِ چھُ بالکل غلط العام۔ یہِ چھُ بالکل غلط جواب۔ بس، مےٚ یہِ کٔشیٖرِ منٛز چھِ یی وَنان۔ دَپان واجب گوٚو یہِ قرآنَن ووٚن، سُنت گوٚو یہِ حدیٖثَن ووٚن۔ یعنی واجب گوٚو تہِ یہِ رۄبَن ووٚن، سُنت گوٚو تہِ یہِ رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھِ بالکل غلط ڈیفینیشن۔ یاد رکھیے آپ۔ واجب امر کو کہتے ہیں۔ امر اللہ کی طرف سے ہو یا رسول اللہ صلی اللہ علیہ وسلم کی طرف سے ہو۔ یہ سمجھو تُہۍ، اس تعریف کو سمجھیے آپ۔ یُس تہِ لفظ امر، امر آپ سمجھتے ہیں نا، جس پہ آرڈر ہوگا، ٹھیک ہے نا؟ امر، حکم جس کو ہم کہیں گے، یہ رۄب دِیہِ یا رسول علیہ السلام دِیہِ، یہ چھُ واجب۔ فرض اسی کو کہتے ہیں۔ البتہ احناف اس میں فرق کرتے ہیں، لیکن جمہور علماء کہتے ہیں واجب اور فرض ایک ہی ہے۔ امر آسہِ رۄب سٕنٛدِ طرفہٕ، امر آسہِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ طرفہٕ، یہِ کیٛاہ بنیو؟ واجب۔ یتھ پٮ۪ٹھ نہٕ امر آسہِ کِہیٖنۍ، سُہ بنیو سُنت۔ آسان تعریف ہے۔ بات سمجھ میں آئی؟ وٕچھِو اَمہِ سۭتۍ کُس مسلہٕ گوٚو اَسہِ حل۔ ریش تھاوُن اسلامس منٛز سُنت چھا کِنہٕ فرض چھُ؟ یہ بھی آپ کی غلط فہمی ہے، یہ بھی غلطی ہے آپ کی۔ ریش تھاوُن چھُ اسلامس منٛز واجب۔ لیکن کشمیر میں آپ سنتے ہیں کہ بہت سارے لوگ کہتے ہیں، نہیں، یہ چھُ سُنت۔ پٮ۪ٹھٕ چھِ وَنان، یہِ گوٚو سُنتِ رسول۔ چھِنہ وَنان صلی اللہ علیہ وسلم؟ یہ بالکل غلط ہے۔ کیوں؟ اب اسی ڈیفینیشن کو آپ لے لیجیے۔ ابھی ہم نے کیا کہا؟ واجب کتھ وَنو؟ یتھ پٮ۪ٹھ امر آسہِ۔ امر کُس کرِ؟ یا اللہ تعالیٰ یا رسول علیہ السلام۔ اب داڑھی واجب ہے یا سنت ہے؟ اب ہم دیکھیں گے کہ کیا ہے۔ جو لوگ کہتے ہیں سنت ہے، وہ کہتے ہیں کہ کیونکہ اللہ کے رسول علیہ السلام کی سنت ہے، انہوں نے رکھی۔ لیکن جو میں حق سمجھتا ہوں، جو علماء نے کہا ہے، یہ واجب ہے۔ کیوں؟ کیونکہ اس داڑھی رکھنے پر اللہ کے رسول علیہ السلام سے پانچ الفاظ آئے ہیں۔ أوحى لها وأوفى لها، اس طرح کے الفاظ۔ یعنی أوحى لها، چھوڑ دو اپنے حال پر، اس داڑھی کو چھوڑ دو، بخش دو اس داڑھی کو۔ یِم پانٛژھ لفظ چھِ امام مسلم ونان رحمۃ اللہ علیہ حدیثن منٛز، یِم پانٛژوے لفظ چھِ امرٕکۍ۔ لہذا داڑھی رکھنا کیا ہے؟ واجب ہے۔ سنت ہوتا ہے پھر طریقہ، اگر اتھ معنیس منٛز نی نا، یہِ اوس طریقے رسول، پھر کوئی مسئلہ۔ لیکن اگر تٔمۍ یتھ معنیس منٛز نیوٗ نا کہِ نہ پرواے چھُنہٕ کینٛہہ، کانٛہہ تھایہِ یِتھ پٲٹھۍ سنتس أڑۍ معنی چھِ نِوان، کانٛہہ تھایہِ یا نَے تھایہِ، تیٚلہِ چھُ یہِ مسلہٕ۔ لہذا داڑھی رکھنا، جس طرح آپ کا پردہ کرنا غیر محرم کے سامنے کیا ہے؟ واجب ہے یا سنت ہے؟ واجب ہے۔ اسی طرح سے ہمارا داڑھی رکھنا بھی کیا ہے؟ کیونکہ اس پہ بھی فعل امر ہے۔ ییٚتٮ۪ن تہِ فعل امر آو نا، پتہٕ آسہِ نہٕ کٕہٕنۍ تہِ قریٖنہٕ امہِ کِس استحبابس کُن، تتٮ۪ن چھُ سُہ کران دلالت امرس پٮ۪ٹھٕے۔ لہذا اتھ پٮ۪ٹھ چھُ آمُت امرٕکۍ الفاظ، یہِ کرِ دلالت امرس پٮ۪ٹھٕے۔ داڑھی رکھنی فرض ہے، داڑھی رکھنی واجب ہے۔ گوٚو، ہۄ ڈیفینیشن کٔرۍزیو دٮ۪ماغ منٛز نٮ۪بر۔ اللہ تعالیٰ ہن یہِ فرموو تہِ یہِ گوٚو واجب، یہِ نبیو فرموو صلی اللہ علیہ وسلم سُہ گوٚو سنت۔ نہ، امر ییٚمۍ سٕنٛز تہِ طرفہٕ آسہِ، اگر رۄب دی امر، اگر پیغمبر صٲب دی امر، تیٚلہِ کیٛاہ چھُ سُہ؟ واجب۔ بات سمجھ میں آئی؟ تو پہلا نقطہ یہی ہے، یِم تہِ پیغمبر صٲب ٲسۍ حُکم چھِنا دِتمٕتۍ، تِہنٛز چھِ اطاعت کرٕنۍ۔ یِہے گٔے گوٲہی۔ اب عاشقانِ رسول کہاں جائے؟ دعویٰ تو بڑے ہیں نا، ہم عاشقِ رسول ہیں، لیکن وہی عاشقِ رسول اللہ کے رسول علیہ السلام کی مخالفت کرتے ہیں، مگر دعوے بڑے۔ اَسہِ تہِ چھُنہ منٛزٕ دعویٰ۔ اللہ کے رسول علیہ السلام نے کیا فرمایا؟ فرمایا، "قرۃ عینی بالصلاۃ"، میانٮ۪ن چشمانِ مبارکن ہٕنٛز ٹھنڈک کتھ منٛز چھِ؟ اب نماز چھوڑنے والا اپنے آپ کو پھر عاشقِ رسول کہے، کیا یہ تضاد نہیں ہے؟ اللہ کے رسول علیہ السلام نے کہا، "نماز میں میری آنکھوں کی ٹھنڈک ہے"، ہم نماز ہی نہیں پڑھیں گے، پھر دعویٰ کریں گے ہم عاشقِ رسول ہے؟ یِم گٔے فیک، یِم گٔے ڈیوبیس، یِم گٔے فکشس کریکٹر۔ دعویٰ سے کچھ نہیں ہوتا، یاد رکھیے آپ، دعویٰ سے کچھ نہیں ہوتا، اصل دلیل ہوتی ہے۔ اگر أسۍ چھِ، اَسہِ چھَنہٕ وَننٕچ تہِ پَتہٕ ضوٚرَتھ کِہیٖنۍ۔ لہٰذا عاشقِ رسول واقعی وہی ہے، بہرحال لفظ عاشق نہیں استعمال کرنا چاہیے، محبِ رسول کہنا چاہیے، جو اللہ کے رسول علیہ السلام کے جتنے بھی اوامر ہیں، جتنے بھی احکام ہیں، ان کی پیروی کرے۔ وۄنۍ ترٛاوو أسۍ پننِس پننِس پانس پٮ۪ٹھ نظر۔ أسۍ چھا واقعی پیغمبر صٲبنِس طریٖقس پٮ۪ٹھ؟ أسۍ چھا نبی علیہ الصلوۃ والسلام سٕنٛدۍ سٲری حُکم مانان؟ اَسہِ چھا تمام امر مٲنۍمٕتۍ؟ اگر نَے مٲنۍ، تیٚلہِ چھُنہ سون دعویٰ غلط؟ مسئلہ یہ ہے۔ اور دوسری بات، جب آپ کی سوسائٹی ایک سائیڈ ہوگی، جب آپ کے گھر والے ایک سائیڈ ہوں گے، لیکن یہاں اللہ کے رسول علیہ السلام کا کوئی فرمان ہوگا، مقدم کون ہوگا؟ اللہ کے رسول علیہ السلام کا فرمان کیا ہم کرتے ہیں؟ مسئلہ یہ ہے نا، کیا ہم کرتے ہیں؟ دپان پتہٕ سماج کیٛاہ وَنہِ؟ یہ بڑا زہریلا جملہ میں بار بار کہتا ہوں آپ کو، پھلٲنۍ کیٛاہ وَنان، فِستٲنۍ کیٛاہ وَنان، ہاں، ہے لُکھ کیٛاہ وَنان؟ نہیں سوچنا چاہیے، لوگ کہیں گے بھی، نہیں کہیں گے بھی۔ لُکن چھِ کٲم، تِمن چھِ کَتھٕے کَرٕنۍ، لیکن آپ سوچو اللہ کیا کہے گا، اللہ کے رسول علیہ السلام کیا کہیں گے، کل کس منہ سے میں اللہ کے رسول علیہ السلام کے سامنے حاضر ہو جاؤں گا۔ اگر مےٚ یہِ کنسرن آسہِ، پھر میں نافرمانی نہیں کروں گا۔ مگر معاملہ یہی ہے، أسۍ چھِ دَپان، ہے لُکھ کیٛاہ وَنان، ہے پَتہٕ ژھیٚنہِ نَس، چھِنہ وَنان؟ آسہِ مٲنٛزِ رٲژ تہٕ آسہِ یِہوٚے معاملہٕ، دَپہِ ہا وۄنۍ چھِ پَیی، وۄنۍ چھُنہ پٮ۪وان ماسَن ہُنٛد مانُن، پۄپھَن ہُنٛد مانُن، چھِنہ وَنان؟ وۄنۍ دَپُکھ بہٕ أڑ رژھا کَرٕ وۄنۍ یِہَن، پیوٗنٛت کھنٛڈ کَرٕ۔ لیکن دیکھیے، آپ نے اللہ کے رسول علیہ السلام کو ناراض کیا، اور پھر لوگوں کو آپ نے، یاد رکھیے آپ، جو اللہ کو ناراض کر کے لوگوں کو راضی کرے گا نا، تو لوگ بھی اسے ناراض ہو جائیں گے۔ یہِ تھٲیزیو یاد، ییٚمۍ رۄب رٲضۍ کوٚر نا، لُکھ گٔیَس نا ناراض، لُکھ تہِ گژھن تٔمِس رٲضۍ۔ یہ قانون ہے اللہ کا۔ کبھی بھی آپ یہ نہ سوچیں مجھے لوگ راضی ہو جائے، لوگوں کو راضی کرنا چھوڑ دیں۔ ییٚمہِ دۄہ تُہۍ یہِ ترٛٲیِو نا دٮ۪ماغ منٛز نٮ۪بر کہ مجھے لوگوں کو راضی کرنا ہے، آپ کی کامیابی۔ یہِ ترٛٲیِو تُہۍ دٮ۪ماغ منٛز نٮ۪بر، مجھے لوگوں کو راضی کرنا۔ نہیں، آپ کتنے لوگوں کو راضی کریں گے، بہت سارے لوگ پھر بھی خفا ہوں گے، وہ پھر بھی آپ سے ناراض ہوں گے۔ آپ اللہ کو راضی کریں، اللہ کی رضا میں سب کی رضا ہے۔ کیٛازِ اللہ تعالیٰ ییٚلہِ محبت چھُنہ کٲنٛسہِ بندس سۭتۍ کران، جیسے معروف حدیث ہے، پھر اللہ اپنے فرشتوں کو، مقرب فرشتوں کو بلاتا ہے، کہتا ہے کہ میں اس بندے سے محبت کرتا ہوں، آپ بھی کرو۔ اور پھر یہ ملک لوگوں کو کہتے ہیں، اس سے اللہ تعالیٰ محبت کرتے ہیں، آپ بھی کرو۔ یہِ ترٛایہِ آٹومیٹکلی اللہ تعالیٰ لُکن ہٕنٛدٮ۪ن دِلن منٛز اُہُنٛد محبت۔ مگر ییٚلہِ تہِ لُکھ کرکھ نا رٲضۍ، تو کوئی راضی نہیں ہوگا۔ لہٰذا یاد رکھیے آپ، جو ہم گواہی دیتے ہیں نا، گواہی کا تقاضا کیا ہے؟ جتنے بھی اللہ کے رسول علیہ السلام کے اوامر ہے، ان اوامر کی اطاعت کرنا۔ تُہۍ چھِو تَوَے بیٚہوان پَتہٕ کَنۍ۔ دوسری بات جو اسی گواہی کا تقاضا ہے، وتصدیقہ فیما اخبر۔ چایہِ کپ انناو؟ بہٕ وَنہٕ یِمَن تیٚلہِ۔ وتصدیقہ فیما اخبر، یۄس تہِ خبر أسۍ رسول اللہ صلی اللہ علیہ وسلم دِژ، سۄ زانٕنۍ برحق۔ کتنی چیزیں اللہ کے رسول علیہ السلام نے کہا کہ قیامت تک یہ ہوگا، جن کو ہم کہتے ہیں اشراط الساعہ، علامت قیامت۔ یا جتنی بھی خبریں دی، ضروری نہیں علامت قیامت، جتنی بھی باتیں کہی ہے، ابھی رونما نہیں ہوئی، کچھ رونما ہو گئی، اَسہِ گژھِ آسُن تَتھ تصدیق، أسۍ گژھِ آسُن زانٕنۍ یہِ پوٚز۔ اللہ کے رسول علیہ السلام نے کہا یہ ہوگا، من و عن ہوگا۔ اَتھ منٛز گژھِ نہٕ شک آسُن۔ اگر آپ نے کہا کہ خبر کیٛاہ آسہِ، یی گژھِ، نٔے گژھِ، تو پھر یہ گواہی کا تقاضا نہیں۔ گواہی کا تقاضا ہے اللہ کے رسول علیہ السلام نے خبر دی۔ اَسہِ دِژ پیغمبر صٲبو خبر رۄبس متعلق، دیکھا ہے ہم نے؟ اللہ کو کسی نے دیکھا ہے آج تک؟ لیکن خبر کس نے دی؟ اللہ کے رسول علیہ السلام کو۔ ہم اللہ کو مانتے ہیں اسی بنیاد پر، تصدیق یہی ہے۔ ہم نے ملکوں کو دیکھا ہے، ما چھِ وٕچھمٕتۍ کِہیٖنۍ، نکیر منکر چھا وٕچھمٕتۍ؟ ما چھِ وٕچھمٕتۍ، جبریل چھا وٕچھمُت علیہم السلام؟ لیکن اللہ کے رسول علیہ السلام نے خبر دی، ہم نے مان لیا۔ جتنے بھی غیبی معاملات ہے، غیبی امور ہے، ان کی خبر ہمیں اللہ کے رسول علیہ وسلم نے دی، ہم نے تصدیق کرنا ہے۔ یہِ چھُ ایمان۔ ایمانس منٛز کرنا بہٕ یِم چیٖز ذِکِر۔ اور تیسری بات، بڑی اہم بات ہے، واجتناب، یہ میں نے نہیں لکھا یہاں پہ، نہیں، وہ بھی لکھنا ہے، ضروری لکھنا ہے۔ وۄنۍ لیکھٕ بہٕ ییٚتہِ ژوٗرمِس نمبرس پٮ۪ٹھ، مگر چھُ یہِ ترٛیٚیِمہِ نمبر۔ واجتناب ما نہى عنہ ہونا چاہیے۔ واجتناب ما عنہ نہى وزجر، وزجر۔ یہ سمجھ لیجیے آپ۔ تمہِ پرٛٮ۪تھ کُنہِ کامہِ نِش بچُن، ییٚمہِ نِش منع کوٚر رسول اکرم صلی اللہ علیہ وسلم۔ پیغمبر صٲبو فرمو، یہِ کٲم کٔرۍزِ نہٕ کینٛہہ۔ مثلاً، مثال کے طور پہ، لیس منا، یہِ چھُنہ نہ کرنس پٮ۪ٹھ دلالت؟ پتہٕ کیٛاہ چھُ آمُت بٕتھِ؟ من ضرب الخدود وشق الجیوب وادعى بدعوى جاہلیہ۔ پیغمبر صٲبو فرمو، ییٚلہِ کٲنٛسہِ کانٛہہ گُزرِ، خاص کر خاتوٗنن متعلق، امہِ پتہٕ چھنہٕ بٕتھِس چپاتہٕ لاینہِ، امہِ پتہٕ چھُنہٕ گِریبان ژٹُن، مس کڑُن، امہِ پتہٕ چھُنہٕ یِتھے پٲٹھۍ تِم ناد دِنۍ، یتھ أسۍ کٲشِرۍ پٲٹھۍ چھِ ونان لیلہٕ کرنہِ۔ اتھ کوٚر پیغمبر صٲبو منع، حتیٰ کہِ حدیثس منٛز چھُ آمُت، اگر نَے أمۍ خاتوٗنہِ، ییٚمۍ یہِ نوحہ چھُ کوٚرمُت، أمۍ کوٚر مرنہٕ برونٛٹھ توبہٕ، قیامت کہِ دۄہ تارکولٕکۍ پلو یِن أمِس لاگنہٕ، تتھ آسہِ خٲرِش، أمِس آسہِ سٲرسٕے جسمس کشُن، ایلرجی گژھٮ۪س۔ یہِ چھُ بیٚیہِ لۄکُٹ عذاب، مگر یہِ چھُ تٔمۍ سٕے پتہ، ییٚمِس یہِ اللہ تعالیٰ بچٲیِن عذاب آسہِ۔ گوٚو نوحہ کرُن چھُ حرام۔ گوٚو پیغمبر صٲبو ییٚمہِ تہِ حرام کامہِ نِش أسۍ رُکٲے، اَسہِ چھُ رُکُن۔ ڈونٹس جو ہے نا شریعت میں، یہِ چھُ بارڈرز، یِم چھِ لِمِٹیشنز، یِم چھِ ریسٹرکشنز۔ یہاں پہ کہا گیا نہیں کرنا ہے، نہیں کرنا ہے۔ اَتھ چھُنہٕ پَتہٕ کِسترِ تٔلۍ آب، تۄہہِ چھُ یِوان یہِ سَمجھ؟ یہِ چھُنہ لۄکٕٹ وٕنہِ، کِسترِ تٔلۍ آب کیٛاہ گوٚو؟ أڑۍ چھِ پَتہٕ کَران کٲم، تِم چھِ کَڑان بَہان، تَتھ چھِ وَنان ہیٖل، ہیٖل ہا سۭتۍ۔ بہٕ سَمجھا کٲشِر پٲٹھۍ، یہِ گوٚو درٛال اَکھ، درٛال ہا درٛال۔ یہِ چھُ کَران یِمَن گُپنَن وُپنَن سۭتۍ۔ گُپَن ہا کٕنان، ہٮ۪وان کٕنان وغیرہ۔ وۄنۍ اوس أمِس خریٖدار یِوان، یہِ اوس وَنان أمِس خریٖدارَس، "وَلہٕ ہُتٮ۪تھ کَرو کَتھ۔" یِمَن درٛال نہٕ اَکہِ دۄہ، اَسہِ کَتہِ ٲس پَتہ؟ اَتہِ اوس یِمَن آنٛگنَس منٛز کُل، کُلِس چھُنہٕ آسان موٗل نیٚبَر کُن، یہِ اوس بیٚہوان أتھۍ پٮ۪ٹھ۔ پٮ۪ٹھٕ چھِ یِم ہاوان نعتیہ قسم، یہِ اوس أمِس قسم ہاوان، رۄب سُنٛد قسم، بیٚیہِ چھِ وَنان یہِ خۄدا رسوٗلَس پَتہٕ۔ اَکثر چھِ ییٚتہِ گژھان کٔشیٖرِ منٛز یی، خۄدا رسوٗلَس پٮ۪ٹھ صلی اللہ علیہ وسلم۔ چھِنہٕ یِمَن پَیی یہِ چھا قسم ہاوُن جٲیِز کِنہٕ نہ۔ دوٚپنَس، ہے، بہٕ چھُسَے موٗلَس پٮ۪ٹھ۔ گٲو چھِنہ مِثال، گٲو چھِ کَران سودا، 40,000، 50,000، لَچھ، 2 لَچھ۔ یہِ کیٛاہ اوس أمِس قسم ہاوان؟ بہٕ چھُسَے موٗلَس پٮ۪ٹھ۔ یہِ اوس پانہٕ معنی نِوان، بہٕ چھُس کَتھ پٮ۪ٹھ وٕنکیٚس بِہِتھ؟ ہُہ کیٛاہ اوس سَمجھان موٗل؟ موٗل مطلب گوٚو اَصٕل، یعنی اَتھ چھُ نفع وفع أمِس۔ یہِ آو سَمجھ؟ اچھا، بیٛاکھ درٛال کیٛاہ اوس کَران کٲم؟ یہِ اوس اَنان نِنۍ، یِمَن درٛال نٕے اَکہِ دۄہ برٛونٛہہ کَران۔ یہِ اوس تھاوان کوٹھِس پٮ۪ٹھ، نِنۍ نا نِنۍ۔ پَتہٕ اوس دَپان، ییٚمے جانُک قسم، ژےٚ کوٚت ہاوان یہِ؟ مطلب، ایسے بھی لوگ ہیں جو ان چیزوں میں حیلے کرتے ہیں۔ أکِس نفرَس آو، تٔمۍ چھُ قرض نیوٗمُت، وۄنۍ أمِس چھِ قرض دار منٛگنہِ۔ اَکہِ دۄہ تہِ کوٚرنَس نکار، دوٚپُس، ہے، کٲلۍ کٮ۪تھ ییٖزِ۔ بیٚکہِ دۄہ تہِ وۄنۍ کٲلۍ کٮ۪تھ۔ وۄنۍ ییٚلہِ ژور پانٛژھ دۄہ گٔے نا، وۄنۍ کیٛاہ کَرِ آز یہِ؟ ہُہ چھُ آنٛگنَس منٛز، أمِس چھُ نیٚچوٗ أنٛدرٕ کَنہِ۔ یَپٲرۍ چھُس احساس، اگر اَپُز بہٕ وَنہٕ، لعنت اللہ علی الکاذبین، اَپزٲرِس پٮ۪ٹھ کیٛاہ چھِ؟ یہِ چھَس پَتہ، مُسلمان چھِ۔ دوٚپُن، ہے، وۄنۍ کیٛاہ کَرٕ بہٕ؟ اَپُز تہِ ہٮ۪کہٕ نہٕ ؤنِتھ۔ أمۍ ووٚن نیٚچوِس، دوٚپنَس، ژٕ نیر نٮ۪بَر۔ یُس یہِ اورٕ مےٚ یہِ قرض دار آو، دوٚپُس، بَب چھُ گوٚمُت سوار۔ یعنی تٔمِس چھِ ذہنَس منٛز، یہِ چھُ گاڑِ منٛز یا کُنہِ منٛز، بہٕ کھسَے تٔکیَس پٮ۪ٹھ۔ یہِ پَرِ کوٚر تٔکیَس پٮ۪ٹھ۔ بہٕ چھُس سوار وٕنکیٚنَس۔ ایسے بھی لوگ ہیں جو حیلے کر کے کسی چیز کو حلال کر دیتے ہیں۔ لہذا دیٖنَس منٛز چھِنہٕ یِم چیٖز کینٛہہ، ییٚمہِ سۭتۍ أسۍ اللہ تعالیٰ بچٲیِن حلال حرام کرو، تو ایسی مشی نہیں ہونی چاہیے، بلکہ نہا عنہ ہے، یہاں پہ منع ہے تو منع۔ اب اس میں حیلے کیوں کرنے ہیں؟ بہانہٕ کیٛاہ چھُ کرُن؟ مگر یہاں پہ ہوتا کیا ہے؟ یہی ہوتا ہے، یہی ہوتا ہے، by one way or by another way۔ ییٚتہِ چھِ یِوان حیٖلہٕ کٔرۍ کٔرۍ یِوان حرامس حلال بناونہٕ۔ اب کتنی مثالیں میں آپ کو دوں؟ پتہٕ چھِ وَنان، کیسے کیسے لوگ بستے ہیں یہاں۔ یہ ایسے لوگ ہیں، یہ کسی بھی چیز کو جو حرام ہے نا، اس کو حلال کر دیں گے۔ پٮ۪ٹھٕ چھُنہٕ مولوی آسان پَتہٕ تَمہِ وَرٲے چارٕ، مولوی صٲب، یہِ چھُنہ یِتھ پٲٹھۍ۔ سُہ کیٛاہ وَنہِ پَتہٕ؟ سُہ وَنہِ تی، یُس سُہ ظٲہِر چھُ وٕچھان، اَہَن حظ، جٲیِز، یی چھُ۔ مگر یہِ چھَنہٕ پَتہٕ آسان، أمۍ کیٛاہ چھُ آسان پٔتۍ کِنٮ۪تھ بہانہٕ کوٚرمُت، حیٖلہٕ کوٚرمُت، اور یہِ چھُ اَتھ منٛز ایسے مسئلہ ہے۔ تو بہرحال، یاد رکھیے آپ، جو حرام ہے نا، کٕہٕنۍ حیٖلہٕ گژھِ نہٕ ژھانٛڈُن۔ حرام، حرام۔ پروہِبِشن، پروہِبِشن۔ یہِ چھُ don't so منٛز، یہِ چھُ ترٛاوُن یَلہٕ۔ اَتھ کیٛاہ وۄنۍ کَڑُن حیٖلہٕ؟ نہ حظ، کُنہِ پٲٹھۍ گژھٮ۪س کینٛہہ نتہٕ کینٛہہ نیرُن۔ کُنہِ طریٖقہٕ گژھٮ۪س کانٛہہ دٔلیٖلہ نیرٕنۍ۔ حرام چھُ حرام۔ پَتہٕ چھُ دیٖگر سوال، لوگ کیا کر رہے ہیں؟ أسۍ چھِنہ یہِ وَنان پَتہٕ، دَپان، ہے، تیٚلہِ چھِ حظ، وٕچھ حظ، ہُم چھِنہ کَران تیٚلہِ۔ فلٲنۍ کوٚر نہ تیٚلہِ۔ وۄنۍ کھوٚتا مے یوت؟ ہُہ چھُ، یہ کوئی دلیل نہیں ہے نا۔ عوام جو کچھ کر رہی ہے، کیا وہ میرے لیے دلیل ہے؟ اگر عوام سورُے تہِ غلط آسہِ، تَمہِ پَتہٕ بَنہِ سۄ میٛانہِ خٲطرٕ جٲیِز؟ حرام چھُ حرام، کتاب و سنت چھِ واضح۔ اس میں کسی چیز کو حرام قرار دے، وہ حرام ہے۔ اب لوگ کیا کر رہے ہیں، کسٹم کیا ہے، کلچر کیا ہے، that is secondary. لوگ کیا کر رہے ہیں، جمع غفیر کیا کر رہے ہیں، وہ الگ مسئلہ ہے۔ لیکن ژٕ گوٚژھُکھ نہٕ آسُن اَتھ بارَس منٛز کہِ نہ حظ فلٲنۍ ییٚلہِ کوٚر، شاید چھِ میٛانہِ خٲطرٕ تہِ دٔلیٖل۔ نہیں، حرام حرام ہے۔ بس سمجھ میں آئی؟ گوٚو ییٚتٮ۪ن چھِ پروہِبِشنٕز آیہِ، حرام کامہِ آیہِ، تو حرام سمجھنا ہے اور حرام سے اجتناب کرنا ہے، دور رہنا ہے۔ کُنہِ قٕسمُک نہٕ بہانہٕ کَرُن کہِ أڑ پیٖس نیرِتھ نہ مولوی صٲب گُنجٲیِش، أڑ چھِ وَنان یہِ تہِ، أڑ رژھا گُنجٲیِش، وٕچھ حظ، أڑ رژھا گُنجٲیِش۔ کیٛاہ گُنجٲیِش نیرِ؟ عجیٖب معاملہٕ ہے۔ اور ژوٗرِم چیٖز کیٛاہ چھُ؟ وَأَنْ لَا يُعْبَدَ اللَّهُ إِلَّا بِمَا، یہِ چھُ پھٕٹراوان بِدعتیَن کمر۔ یُس یہِ ژوٗرِم نۄقطہٕ چھُنہ، یہِ کیٛاہ پھٕٹرایہِ؟ یہِ چھُ بِدعتیَن پھٕٹراوان کمر۔ یعنی ربس چھِ عبادت کرٕنۍ، مگر سُے طریٖقہٕ یُس اَسہِ ہیٚچھنٲے پیغمبر صٲبو صلی اللہ۔ مۄکلیو نا بدعت سورُے؟ بدعت یہِ کیٛاہ وَنان؟ بدعتی چھِ وَنان، پیغمبر صٲبَس توٚگ نہٕ وَنُن، یہِ چھُ نعوذ باللہ، نعوذ باللہ۔ تٔمِس تٔج نہٕ وَنٕنۍ، یہِ چھُ نیک عمل، لہذا بہٕ وَنو تۄہہِ، یہِ چھُ نیک عمل۔ پیغمبر صٲبَن تھوٚو یہِ ژوٗرِ میٖلاد مَناوُن، لیکن بہٕ چھُسو وَنان کہِ میٖلاد مَناوُن چھُ بٔڑ عبادت۔ اچھا، اس سے ہم کہیں گے دلیل دے دیجیے۔ دَپہِ ہے، عاشق چھِنہٕ دٔلیٖل دِوان۔ یہی ہوتا ہے نا ان کے پاس۔ تِم چھِ وَنان، عاشق چھُنہٕ دٔلیٖل دِوان، عاشقَس کَتہِ گٔے دٔلیٖل؟ عاشق چھُ مَناوان۔ پَتہٕ چھِ وَنان، جہاں میں سبھی میلاد منا رہے سوائے ڈیش ڈیش کے۔ تَتھ ڈیشَس منٛز چھِ کَران اَصٕل اَسہِ ایڈ نا، مُشاوَت چھُ ہُمَن سۭتۍ دِوان۔ اس سے کچھ نہیں ہوگا۔ یہِ ؤنۍ تَن خبر کیٛاہ تہِ۔ لیکن حقیقت یہ ہے، کتاب و سنت سے جو ثابت ہے، صحابہ سے جو ثابت ہے، وہی ہے۔ دیٖن چھُ تیُتُے۔ باقی کانٛہہ کَرِ پَنُن ایڈ یا سبٹریکٹ، وہ دین نہیں بنے گا۔ باقی آپ کتنے طعنے دے دو ہمیں، کوئی فرق نہیں پڑتا۔ گوٚو لہذا اَسہِ چھِ تِتھَے پٲٹھۍ عبادت کَرٕنۍ۔ سۄے چھِ عبادت یۄس اَسہِ نبی صلی اللہ علیہ وسلم فرموو۔ کیونکہ عبادت میں اصول کیا ہے؟ عبادت جو ہے نا، وہ توقیفی ہے۔ عبادت کیا ہوتی ہے؟ توقیفی۔ توقیفی مطلب گوٚو، یہِ شارع وَنہِ یہِ چھِ عبادت، سۄے بَنہِ عبادت۔ ییٖژاہ ہن وَنہِ عبادت، تِژٕے ہن بَنہِ عبادت۔ أسۍ ہٮ۪کو نہٕ پننہِ طرفہٕ ایڈ یا سبٹریکٹ کٔرِتھ۔ مثال، ییٚتہِ چھِ وَنان، ہے، نیت پَر، علیٰ سبیل مثال۔ نٮ۪ماز ییٚلہِ ژٕ لاگَکھ، پَر سا نٮ۪مازِ ہِنٛز نیت۔ قبلَس کُن بُتھ کٔرِتھ، جایہِ نٮ۪مازِ پٮ۪ٹھ زٕ رکعت، چھِنہ وَنان؟ تکبیر، اللہ۔ یہ نیت نہیں ہے، کیوں؟ کیونکہ کہیں ثابت نہیں، کسی صحابہ نے نہیں پڑھا، اللہ کے رسول علیہ وسلم سے ثابت نہیں۔ بس اتنا ثابت ہے کہ کوئی بھی عبادت ہوگی تو محلہ قلب، تو آپ دل میں نیت کریں، یہ عبادت ہے۔ زبان سے الفاظ دہرانا، یہ نیت نہیں ہے۔ اچھا، وۄنۍ کۭتیاہ اَنَکھ ژٕ نیت، پَتہٕ چھِ بیٚکِس تہِ نیت، پَتہٕ چھِ یَتھ تہِ، پَتہٕ کَتہِ اَنَکھ ژٕ تِم الفاظ؟ لہذا وہ بدعت ہے۔ اسی طرح سے جو چیز ثابت نہیں ہے، صحابہ سے ثابت نہیں ہے، اللہ کے رسول علیہ وسلم سے ثابت نہیں ہے، تو وہ ساری چیزیں بدعت ہے۔ وۄنۍ دِتن تَتھ کانٛہہ ناو، أڑۍ چھِ پَتہٕ وَنان، دَپان، بدعتَن چھِ زٕ قٕسٕم۔ کُس کُس؟ اَکھ گوٚو بدعتِ حسنہ، بیٛاکھ گوٚو بدعتِ سیئہ۔ بدعتِ حسنہ گوٚو یُس رُت، ییٚمہِ سۭتۍ دیٖنَس مدد میلہِ، جیسے میٖلاد مَناوُن۔ أسۍ کیٛاہ غلط چھا کینٛہہ کران؟ کانفرنس چھِ کران، پیغمبر صٲبٕنۍ سیٖرت چھِ خلقن وَنان، یہِ کیٛاہ مسلہٕ چھُ؟ آ سمجھ؟ لہذا گوٚو یہِ بدعتِ حسنہ۔ بیٛاکھ گوٚو بدعتِ سیئہ، ییٚمہِ سۭتۍ نہٕ دیٖنَس فٲیدٕ چھُ، لہذا کرو نہٕ تہِ چیٖز کینٛہہ۔ ایسے بھی تقاسیم لوگ کرتے ہیں۔ کیا ایسی تقسیم ہے؟ یہِ گوٚو وَنُن، شرابَس چھِ زٕ قٕسٕم، اَکھ گوٚو حلال شراب، بیٛاکھ گوٚو حرام شراب۔ ٹھیٖک؟ حلال شراب کَتہِ میلان؟ مسئلہ چھُنہ؟ یہی معاملہ ہے۔ جب بدعت آ گیا تو بدعت، کل بدعۃ ضلالہ۔ تَتہِ ما آو وَننہٕ بدعتَس چھِ زٕ قٕسٕم، یُس بدعتِ حسنہ چھُ سُہ گوٚو ٹھیٖک، یُس بدعتِ سیئہ چھُ سُے گوٚو ضلالہ۔ تَتہِ آو وَننہٕ کل بدعۃ و کل ضلالۃ، پرٛٮ۪تھ کانٛہہ گُمرٲہی واتناوِ اِنسانَس جہنمس منٛز، اللہ تعالیٰ بچٲیِن۔ اور بدعتی چھُ خطرناک۔ گۄناہ گار چھا زیادٕ بوٚڑ کِنہٕ بدعتی چھُ ساروی کھۄتہٕ بوٚڑ گۄناہ اعتبار؟ کیوں؟ مثال، اَکہِ اَنٛدٕ، اللہ بچٲیِن، اللہ بچٲیِن، أکۍ نفرن کٔر بدکٲری، بیٚکۍ نفرن کوٚر بدعت، دۄیو منٛز کُس باسان اَسہِ سنگیٖن جُرم؟ سنگیٖن جُرم چھُ بدعت۔ کیٛازِ؟ تِکیٛازِ بدکٲری کرن وول چھُ ییٚمہِ اعتبار کران، دَپان، یہِ چھُ غلط، مگر جذباتن منٛز گوٚو مغلوب، شیطان گوٚو سوار، احساس گژھٮ۪س پننہِ جایہِ۔ بدعتی چھُ دیٖن زٲنِتھ کران، أمِس گژھِ نہٕ زانٛہہ توبُک احساس۔ یہِ دَپان، یی چھُ دیٖن۔ تُہۍ چھِو وہٲبۍ ڈٔلۍمٕتۍ، چھِو نا ڈٔلۍمٕتۍ؟ تۄہہِ چھُنہٕ وہابٮ۪ن پَیی، اَسہِ چھُ یی دیٖن۔ واریاہَن ییٚلہِ وَنان چھِ أسۍ، ہے، یہِ نہ چھُنہٕ کِہیٖنۍ، دَپان، نہ، یہِ چھُنہٕ، تۄہہِ چھُنہٕ دیٖن کینٛہہ، اَسہِ چھُ دیٖن۔ کیٛاہ آوا مسلہٕ سمجھ؟ واریاہَن جایَن چھِ یہِ مسلہٕ گژھان تہِ۔ جیسے رسمِ چہارم کے نام پہ۔ ژوٗرِم ہا؟ میتَس ژوٗرِم کَرُن۔ مانان چھا یِم پَتہٕ؟ یِمَن زَن وَنان کینٛہہ، ژَلہ اَتھ لیکھتو دیٖنی چہارُم، زٕہٕنۍ لیکھَن نہٕ۔ اخبارَس تہِ چھِ آسان رسمِ چہارُم۔ وۄنۍ چھُ سوشل میٖڈیا، وۄنۍ چھِ آسان تَتھ تہِ آسان رسمِ چہارُم۔ چھُنہ؟ آج تک دینی چہارم کبھی نہیں لکھا ہے۔ اور پَتہٕ تہِ کیٛاہ چھُ کَرُن؟ مولوی صٲب ژور پانٛژھ چھِ اَنٕنۍ، یِم پَرَن أمِس ختمِ قرآن، سوزَن۔ یِمو سوٗز اٹل بِہاری واجپٲیی تہِ جنتَس۔ تۄہہِ چھِ پَتہٕ ہٕے؟ ییٚلہِ اٹل بِہاری واجپٲیی گُزریو نا، تٔمِس تہِ پوٚرُکھ ختمِ قرآن۔ اٹل بِہاری واجپٲییَس۔ سُہ تہِ سوٗزُکھ جنتَس۔ کَتہِ تَن عٲش۔ آ سَمٕجھ؟ راتھ اوس نا أسۍ وَنان ہُہ محمد شفیع۔ کۭژاہ چھُ یاد؟ دَپان یِم اَتھ اَٹیکَس منٛز موٗدۍ غٲر مُسلِم، ان کو سرگ عطا کرے۔ تۄہہِ بوٗزوٕ سُہ؟ ما بوٗزِو؟ اچھا، گٔے وۄنۍ کٔژ چیٖز آیہِ گوٲہی منٛز؟ ژور چیٖز۔ کیٛاہ کیٛاہ؟ نبیو علیہ الصلوۃ والسلامو ییٚمیُک حُکُم دیُت، تہِ چھُ مانُن۔ اوامر جن کو ہم کہیں گے۔ بیٛاکھ گٔے نواہی، ڈوٗز، ڈونٹس۔ آو سمجھ؟ گوٚو یِمن نِش منع کوٚرُن، تَمہِ نِش کیٛاہ چھُ روزُن؟ دوٗر۔ کٔژ گٔے؟ زٕ چیٖز، گوٲہی ہُنٛد تقاضہٕ چھُ دوٚیِم چیٖز۔ ترٛیٚیِم چیٖز، تصدیقہ فیما اخبر۔ یہِ کینٛژھا تِمو ووٚن نہٕ، تہِ زانُن حق۔ چاہے سُہ گوٚوا، چاہے سُہ فیوٗچرس منٛز گژھِ، قیامتس تام۔ اور ژوٗرِم چیٖز، تِتھٲے پٲٹھۍ عبادت کرٕنۍ، یۄس طریٖقہٕ ہیٚچھنو رسول اللہ۔ میڈ اِن کشمیر نہٕ؟ یہِ تھٲیزیو یاد۔ ییٚتہِ چھِ واریاہ عبادت، تِم چھِ میڈ اِن کشمیر۔ لہذا تِم عبادت چھَنہٕ کرنہِ، تِمن نِش چھُ پنُن پان بچاوُن۔ آو سمجھ؟ آگے ہم چلیں گے۔ الرکن الثانی۔ ارکانِ اسلامو منٛز دوٚیِم رُکُن کُس چھُ؟ الصلاۃ، نماز۔ نماز چھِ اسلام کیو ارکانو منٛز۔ نماز کیٛاہ گٔے؟ نماز گٔے التعبد، عبادت۔ للہ، مگر کٕہٕنٛدِ خٲطرٕ؟ بافعال، اتھ منٛز چھِ ایکشن۔ افعال کس کو ہم کہتے ہیں؟ ایکشن۔ اتھ منٛز چھِ ایکشن پٮ۪وان کرٕنۍ۔ و اقوال، اتھ منٛز چھِ کینٛہہ کلام پٮ۪وان پرُن۔ مگر تِم سٲری کیٛاہ چھِ؟ تِم چھِ توقیفی۔ کانٛہہ کرِ ہا پننہِ آیہِ ایکشن۔ أسۍ چھِ کران یِتھ پٲٹھۍ رفع الیدین، کانٛہہ کرِ ہا یِتھ پٲٹھۍ رفع الیدین۔ یہِ ما چلہِ؟ یہِ بات سمجھ میں آئی؟ اور بیٚیہِ مبتدأة بالتکبیر۔ کمہِ سۭتۍ گژھِ نماز شروع؟ اگر کانٛہہ وَنہِ خدا بوٚڑ اَستہٕ، کانٛہہ وَنہِ گاڈ is great, أمۍ ہا تُل اَتھٕ تھوٚد یِتھ پٲٹھۍ، ییٚلہِ نٮ۪ماز لاگہِ، یہِ وَنہِ گاڈ is great, سبحانک اللہم۔ چلے؟ یہِ چھِ یِموٕے الفاظو سان یِم الفاظ آمٕتۍ چھِ۔ یہِ تھٲیزیو یاد۔ آو سمجھ؟ أڑۍ چھِ وَنان 7 8 6 کیٛاہ گوٚو؟ بسم اللہ۔ دَپُس پَر۔ 7 8 6 الحمدللہ رب العالمین۔ اگر مولوی صٲب پَرِ 7 8 6 الحمدللہ رب العالمین، سٲری مارنہٕ۔ مگر ییٚلہِ نٮ۪بر چھِنہ یِوان، دَپان 7 8 6 گوٚو بسم اللہ۔ 7 8 6 گوٚو ہرے کرشنا تہِ۔ ومختتمة بالتسلیم۔ اور یہِ کَمہِ سۭتۍ چھِ اختتام گژھان نٮ۪ماز؟ سلامہِ سۭتۍ۔ وہی عمود الدین، یہِ چھُ دیٖنُک پِلر۔ مثال، یہِ چھِ بِلڈِنٛگ۔ کُنہِ جایہِ چھِنہ کانٛہہ بِلڈِنٛگ کھسان پِلرَن پٮ۪ٹھ؟ آز چھِ بَناوان تِمَے زیادٕ کَمپلیکس وغیرہ۔ اللہ بچٲیِن اگر پِلر گِریو۔ اور بیٚیہِ چھِ یہِ اہم تریٖن پِلر، اَمہِ وَرٲے روزِ نہٕ بِلڈِنٛگٕے۔ یہِ چھِ اسلام چہِ عمارتٕچ اہم تریٖن عمود۔ عمود کَتھ چھِ أسۍ وَنان؟ عمد چھِ أسۍ وَنان پِلرَس۔ یہِ چھُ پِلر۔ وقد فرضت من اللہ مباشرة۔ اور سارے عبادت چھَنہ، یِم آو جبریٖل ہٮ۪تھ۔ وٲحد چھِ نٮ۪ماز، یَتھ نہٕ منٛزباگ جبریٖل تہِ تھوٚوُکھ کِہیٖنۍ، پیغمبر صٲبُک کوٚت کھوٚرُکھ؟ نٮ۪ماز کر گٔے فرض؟ معراج چہِ رٲژ۔ گوٚو پیغمبر صٲبَس دِژٕکھ یہِ ڈایریکٹ عبادت۔ کٲشُر چھُ وَنان بیٛاکھ چکرا کَرِوُن۔ ترٛے آسان۔ نہ وَنان واریاہ۔ اللہ تعالیٰ کٔرِن رحم۔ دَپان اگر بیٛاکھ چکر موسیٰ صٲبُن مانیُن، اَکوے چکر اوسُس کَرُن، پَتہٕ روزِ یہِ ترٛے۔ اصلی گژھِ آسُن صُبحس شامَس تہٕ کھۄفتَنَس، دۄہلہِ گژھِ نہٕ آسٕنۍ۔ پَتہٕ اگر تِمَے تَتہِ آسہٕ ہن، ہُم کَرٕہَن بیٚیہِ تہِ تَمنا، بیٛاکھ چکرا آسہِ ہن کوٚرمُت زٕے۔ مگر چھُ برابر 50 نٮ۪مازَن ہُنٛد ثواب۔ یُس پانٛژھ نٮ۪ماز پنٛنِس وقتَس پٮ۪ٹھ پَرِ، یِمَن حفاظت کَرِ، زَن پَرن کٔژ نٮ۪ماز؟ الرکن الثالث، اور ترٛیٚیِم رُکُن کُس چھُ اِسلامُک؟ الزکوٰۃ۔ الزکوٰۃ۔ زکوٰۃ کیٛاہ گٔے؟ دَپان زکوٰۃ ہسا گٔے اصل التطہیر، پاک گژھُن۔ پَلو چھِنہ گنٛدٕ آسان، تۄہہِ ترٛووُن یہِ مِشیٖن منٛز، پٮ۪ٹھٕ ترٛٲوٕس صابن، یہِ کوٚروُن تۄہہِ صاف، یا یِتھَے پٲٹھۍ چھوٚلوٕ، یہِ کوٚروُن، اَتھ وَنو زکوٰۃ۔ زکوٰتُک لُغوی معنی گوٚو کانٛہہ چیٖز پاک کَرُن، صاف کَرُن۔ اور یَتھ کیٛازِ وَنان زکوٰۃ؟ زکوٰتَس کیٛازِ وَنان زکوٰۃ؟ یہِ مالَس ٲسۍ دِوان۔ تۄہہِ ما چھا کانٛہہ رۄپیہِ چھَلان؟ کِنہٕ چھَلان چھِو گَرِ؟ ما چھا چھَجہِ منٛز آز تام رۄپیہِ؟ تیٚلہِ کیٛازِ یَتھ وَنان تطہیٖر، زکوٰۃ؟ تِکیٛازِ یہِ چھِ اِنسانَس باقٕے مال کَران پاک۔ ورنہ اگر نہٕ أمۍ دیُت نہ، یہِ گوٚو سورُے مالٕے ناپاک۔ اور دوٚیِم چیٖز، النمو، اَمہِ سۭتۍ چھُ مال ہُران۔ وٕچھِو، أتنٕے چھِ تَران فِکرِ وۄنۍ عقل تہٕ عقل چھا معیار کِنہٕ کِہیٖنۍ۔ دیٖن، دیٖنٕکۍ احکام، پرٛٮ۪تھ کانٛہہ دیٖنُک حُکُم یِیا عقلہِ سۭتۍ اَسہِ سمجھ؟ عقل چھِ لٲزمی چیٖز، عقل چھِ استعمال کرٕنۍ، مگر اسلامُک پرٛٮ۪تھ کانٛہہ حُکُم یِیا عقلہِ سۭتۍ سمجھ؟ نہ، سُہ چھُ ییٚتٮ۪ن۔ کیٛازِ؟ بہٕ وَنہٕ تۄہہِ مثال، مےٚ چھُ رۄپیہِ لَچھ، مےٚ نہ چھُنہٕ، رۄپیہِ لَچھ چھُ کٲنٛسہِ، أمِس چھُ کھسان ییرلی زکوٰۃ 2.5%۔ لَچھَس 2.5% حساب کوٗتاہ کھسہِ زکوٰۃ، ژٕ وَن؟ ژٕ کَتھ کلاسَس؟ ناینتھَس ہو؟ اگر لَچھَس دِمو 2.5% زکوٰۃ، سُہ کوٗتاہ گژھِ سبٹریکٹ اَتھ؟ ژھۄپا۔ لَچھَس 2.5%۔ لَچھُک 2.5% کوٗتاہ گوٚو؟ ایلوہا گٔے زِ۔ کوٗتاہ گوٚو؟ 2500۔ اَیوا۔ 2500 رۄپیہِ چھِ کَڑٕنۍ نٮ۪بر، یعنی 2500 رۄپیہِ کٔڑِس نٮ۪بر۔ کٔژَن؟ تَتہِ کوٗتاہ ہُریو؟ 97,500۔ اَتھ گوٚوا کَم کِنہٕ زیادٕ؟ لَچھ اوس، 2.5% دِتُس زکوٰۃ، اَتہِ کوٗتاہ بَچیو؟ 97,500۔ کَم گوٚوا کِنہٕ زیادٕ؟ اللہ تعالیٰ وَنان زیادٕ گوٚو، عقل وَنان کَم گوٚو۔ وۄنۍ کُن مانَکھ؟ کِتھ پٲٹھۍ مانَکھ؟ عقلٕے سیوٚد وَنان 97,500 چھُ، زیادٕ کَتہِ گوٚو؟ ہاے واہ، اَتھ چھِ برکت۔ وۄنۍ وَنہِ کانٛہہ کَپٲرۍ ؤژھٕس؟ برکت چھِ آسان معنوی۔ معنوی۔ مثال کے طور پہ، نفرس چھِ 10 لچھ، أمۍ دیُت نہٕ زکوٰۃ، رۄبن ترٛووُس تکلیٖف 20 لچھن ہُنٛد، بیٚکِس نفرس 50,000، أمۍ دِتۍ 1200۔ مثال کے طور پہ، أمِس تھوٚو رۄب العالمیٖنن تکلیٖفو نِش دوٗر۔ ییٚمِس لٔگۍ 20 لچھ رۄپیہِ أتھۍ تکلیٖفس، ییٚمِس چھُنہٕ کِہیٖنۍ لگان۔ یہِ چھا برکت کِنہٕ کِہیٖنۍ؟ یہِ چھُ معنوی، یہِ چھُ معنوی چیٖز۔ آو سمجھ؟ لہذا عقل چھِ ونان، دپان، یتھے کم گوٚو، مگر رۄب چھُ ونان، نہ، کم چھُنہٕ گژھان کینٛہہ، نمو چھُس میلان، یہِ چھِ نیوٗرِج گژھان۔ اور بیٚیہِ چھِ ٲخرتس منٛز تہِ یہِ جمع، ژےٚ چھُ یہِ ذخیرٕ بنان، بیٚیہِ چھِ دُنیاہس منٛز تہِ اللہ تعالیٰ أتھۍ مالس پٮ۪ٹھ ژےٚ برکت کران۔ آو سمجھ؟ لہذا پرٛٮ۪تھ کانٛہہ چیٖز یی نہٕ عقلہِ منٛز سمجھ، بلکہِ ابن خلدون چھُ أکِس جایہِ ونان، دپان، عقل چھِ سۄنہٕ سٕنٛز ترٛکٕر، ژٕ ہٮ۪کَکھ نہٕ پہاڑ تُلِتھ اَتھ پٮ۪ٹھ۔ سۄنہٕ سٕنٛزِ ترٛکرِ پٮ۪ٹھ کیٛاہ تولو؟ سۄن۔ ہے، تولو نا، سُہ تہِ گوٚو وۄنۍ آسمانَس تام۔ کانٛہہ زَن دَپہِ اَتھ ترٛکرِ پٮ۪ٹھ، مثال کے طور پر 25 کِلوٗ چھِ کَنٛڈٕ، اَتھ پٮ۪ٹھ زَن تولو 35 کِلوٗ، سُہ ہاوِ 0.00۔ یہِ ہاوِ نا، سُہ ما تولہِ؟ یِتھَے پٲٹھۍ عقل یۄس ترازوٗ چھِنہ، یہِ چھُ تولان سۄنُے یوت، پہاڑ ہیٚکہِ نہٕ تُلِتھ۔ یُس یہِ کائناتٕکۍ غیبی معاملات، یِم چھِ پہاڑ، یہِ کَتہِ یی یَتھ عقلہِ منٛز؟ یہِ چھُ لِمِٹِڈ، ہُہ سورُے چھُ اَن لِمِٹِڈ۔ بس سمجھ مےٚ آیہِ؟ لہذا گژھِ نہٕ پرٛٮ۪تھ کانٛہہ حُکُم سمجھُن، یہِ چھِ عقلہِ منٛز کیٛازِ آو نہٕ مےٚ یہِ؟ مےٚ کیٛازِ توٚر لاجِک وَن حض اَتھ؟ یہِ چھُنہ آز بیٛاکھ اَکھ دود گوٚمُت، خاص کر یِم زَن کالیج یونیورسٹی منٛز چھِ پَران، نہ حض لاجِک وَنان۔ اَتھ کیٛاہ لاجِک چھِ پٔتۍ کِنۍ؟ ضروٗری چھُنہٕ کینٛہہ لاجِک آسہِ، یا ژےٚ یی نہٕ لاجِک سمجھ کینٛہہ۔ مگر آز چھُ معاملہٕ یی، نہ سا مےٚ وَن پرٛٮ۪تھ کُنہِ چیٖزَس پٔتۍ کِنۍ لاجِک۔ تہٕ یہاں پہ لاجِک ہے نا، یہِ چھُ پَتھر پٮ۪وان۔ ییٚتہِ چھِ عقل وَنان، نہ، یِم روٗدۍ 97,500، رۄب چھُ وَنان، نہ، اللہ تعالیٰ دِیہِ یَتھ منٛز برکت۔ گوٚو ترٛیٚیِم رُکُن کُس چھُ یِوان اِسلامُک؟ زکوٰۃ۔ زکوٰۃ کٔمِس چھِ کھسان؟ فصلس۔ زکوٰۃ چھُ پانٛژنٕے چیٖزن، زیادٕ چھُنہٕ۔ زکوٰۃ چھِ کھسان مالس، سۄنس، چاندِ، سُہ گوٚو تٔتھۍ منٛز، مویشین، بیٚیہِ چھِ کھسان زٔمیٖنس۔ اگر ژےٚ 2 لچھن پلو آسنَے نا گرِ، ژےٚ کھسی نہٕ کٕہٕنۍ زکوٰۃ۔ اگر نہٕ وۄنۍ 3 لچھن بانہٕ آسن نا گرِ، کٕہٕنۍ کھسکھ نہٕ زکوٰۃ۔ اگر نہٕ وۄنۍ i20 آسہِ نا گرِ، کٕہٕنۍ زکوٰۃ چھکھ نہٕ۔ ہاں، اگر سومو آسٮ۪کھ، سوموَس چھَنہٕ زکوٰۃ کینٛہہ، لیکن یُس سوموَس منٛز کمرشل یوٗز چھُنا، تَتھ کھسہِ زکوٰۃ۔ تَرا فِکرِ؟ پٔرسٕنل یوٗز خٲطرٕ یِم چیٖز آسان، تَتھ چھَنہٕ زکوٰۃ۔ آ، یِم کمرشل یوٗز خٲطرٕ آسان، تَتھ کمرشلَس پٮ۪ٹھ کھسہِ زکوٰۃ، نہ کہِ ہُتھ چیٖزَس پٮ۪ٹھ کھسہِ زکوٰۃ۔ مثال، تُہۍ زَن أنِو ہیلی کاپٹر، تھٲیِو کَتہِ، مگر مسلہٕ چھُنہ ییٚتی۔ وۄنۍ اوٚنوٕ تۄہہِ بِل فرض، سُہ کوٗتاہ درٛوٚگ یی، تَتھ چھَنہٕ کٕہٕنۍ زکوٰۃ۔ الا کہِ اگر تُہۍ پَتہٕ سُہ ژوڈرِ پٮ۪ٹھ یور دُربہٕ وُربہٕ چلٲیِو، اَتہِ ترٛٲیِو سوارِ ووارِ، تَتھ پٮ۪ٹھ کھسہِ زکوٰۃ۔ آو سمجھ؟ نہ، اصل چیٖز چھُ، اَتھ چھُ شرط حولانِ حول، اکھ ؤری۔ اور أکِس ؤریَس گژھِ آسُن نِصابَس برابر تہِ مال۔ پرٛٮ۪تھ کٲنٛسہِ چھَنہٕ زکوٰۃ کھسان۔ یہِ چھِ کھسان ییٚمِس نِصابَس واتہِ۔ نِصاب کوٗتاہ چھُ؟ پَتہٕ چھُ ڈِپٮ۪نٛڈ کران کہِ أسۍ کیٛاہ نِمو نِصاب، چٲنٛدۍ ہا کِنہٕ سۄن؟ اگر چٲنٛدۍ نِمو، تیٚلہِ گٔے 52.5 تولہٕ۔ اگر سۄن نِمو، تیٚلہِ گوٚو 7.5 تولہٕ۔ تِم گٔے تقریٖباً 84، 85 گرٛام۔ ڈِپٮ۪نٛڈ چھُ کران پَتہٕ أسۍ کیٛاہ نِمو نِصاب۔ ییٚمِس 7.5 تولَن برابر یا 52.5 تولَن برابر آسہِ رقم، یا سۄنٕے آسہِ، یا چاندی آسہِ، سُے بَنیو صاحبِ نِصاب۔ اور یہِ گژھِ روزُن ؤریَس برابر یوٗتاہ ہیوٚر گژھِ تَن، ہیوٚر چھُنہٕ مسلہٕ، مگر اَتھ گژھِ نہٕ ڈِکریٖز گژھُن۔ ییٚمہِ ساتہٕ یہِ ڈِکریٖز گوٚو، تیٚلہِ لَگہِ تٔتی پٮ۪ٹھَے حُکُم۔ یہِ چھُ بالکل آسان معاملہٕ حظ۔ مگر زکوٰۃ، ییٚتہِ چھِ وَنان شیخ، دَپان زکوٰۃ ہسا چھِ زٕ قٕسٕم، اَکھ گٔے زکوٰۃ البدن، بیٛاکھ گوٚو زکوٰۃ المال۔ مالٕچ زکوٰۃ چھِ اَسہِ یِوان سمجھ، مگر اِنسانَس چھِ پنٛنِس بدنَس تہِ زکوٰۃ۔ سُہ کِتھ پٲٹھۍ دِیہِ؟ مثال کہِ نَرِ زٕ چھَس، اَکھ دِیہِ رۄبہٕ سٕنٛدِ وَتہِ منٛز، تیٚلہِ کیٛاہ کَرِ؟ تیٚلہِ کیٛاہ کَرِ؟ زکوٰۃ البدن کیٛاہ گوٚو؟ یعنی یہِ جسم کَرِ اللہ تعالیٰ سٕنٛدِ اطاعتس منٛز استعمال۔ ژَٹُن چھُنہٕ کینٛہہ، یِم تِژھ پرٛابلم کٔرِو۔ الرکن الرابع الصیام، ژوٗرِم رُکُن کیٛاہ چھُ؟ روزدٲری۔ صیام، صیام کیٛاہ گوٚو؟ صیامُک لُغوی معنی گوٚو الامساک، امساک گوٚو رُکُن۔ توے چھُ سابقہ اُمتس منٛز آسان ژھۄپچہِ روزٕ۔ کَمہِ چہِ؟ تۄہہِ چھُو بوٗزمُت یہِ؟ ژھۄپچہِ روزٕ چھا بوٗزمُت تۄہہِ؟ ییٚلہِ مریم سلام اللہ علیہس سیدنا عیسیٰ علیہ الصلوۃ والسلام تولد سپدیو نا، تٔمِس ووٚن قومن، "اے مریم علیہ السلام، یہِ کیٛاہ؟ لقد جئت شیئا فریا" چھُ آمُت۔ ژےٚ انوکھی کٲم کٔرٕتھ، عجیٖب کٲما کٔرٕکھ۔ تٔمۍ ووٚنُکھ، "انی نذرت للرحمن صوما"۔ یہِ ووٚن تٔمۍ الفاظو سۭتۍ، یہِ ووٚن تٔمۍ اِشارن منٛز۔ دوٚپنَس، "بہٕ چھَس آز روزدار، مگر مےٚ چھِ ژھۄپچہِ روزٕ، مےٚ چھَنہٕ کَتھٕے کَرٕنۍ تۄہہِ سۭتۍ۔" سابقہ اُمتن منٛز اوس کلام بنٛد کٔرِتھ آسان روزدٲری۔ تِم وَنان، "اَسہِ چھَنہٕ یہِ، اَسہِ چھُ البتہ صرف غٲبت گژھِ نہٕ آسُن، نمیٖمہ گژھِ نہٕ آسٕنۍ، چُغل خوری گژھِ نہٕ، اَپُز گژھِ نہٕ آسُن، باقٕے چھُ اَسہِ کلام کَرُن جٲیِز۔" ژھۄپچہِ روزٕ۔ اَصٕل چھُ اِمساک، یعنی رُکُن۔ روزٕ کَتھ چھِ أسۍ وَنان؟ رُکُن۔ وۄنۍ کَمہِ نِش چھُ رُکُن؟ رُکُن چھُ اَسہِ، هو التعبد للہ۔ یہِ تہِ چھُ رۄب سٕنٛدِ خٲطرٕ عبادت، صیام۔ مگر بالامساک عن المفطرات، یِم تہِ کھٮ۪ن چٮ۪نٕکۍ چیٖز چھِ، تِمن نِش چھُ رُکُن۔ آو سمجھ؟ یِم أسۍ دۄہلہِ چھِنہ آز کھٮ۪وان چٮ۪وان، تِمن نِش کیٛاہ چھُ؟ مگر کَتہِ پٮ۪ٹھ؟ مع النیہ۔ اَتھ گژھِ نیت آسٕنۍ۔ اَکھ دۄہ کہِ مےٚ چھِ ڈایبِٹیٖز۔ نفرس کیٛاہ چھُ؟ أمۍ چیٚیہِ نہٕ اَمہِ دۄہ چاے کِہیٖنۍ، دَپہِ بہٕ تہِ چھَس روزدار۔ اَتھ چھِ نیت کَرٕنۍ۔ اور فرض روزن چھِ نیت کَرٕنۍ طلوعِ فجرِ برونٛٹھ برونٛٹھ۔ نفل روزن چھِ نیت کَرٕنۍ، نہ، آفتاب کہِ زوال برونٛٹھ برونٛٹھ۔ یہِ چھِ فرق یِمن دۄن منٛز۔ اگر نفل روزدار روزِ نا کانٛہہ، ییٚمہِ ساتہٕ آفتابس چھُنہ زوال گژھان 12 بجے یا سادٕ باہ، اَمہِ برونٛٹھ برونٛٹھ ہیٚکہِ نیت کٔرِتھ۔ لیکن فرض روزن چھِ طلوعِ فجرِ برونٛٹھ، مۄکلیوا؟ طلوعِ فجرِ برونٛٹھ نیت کَرٕنۍ، ورنہ نتہٕ یِیَس نہٕ روزٕ۔ مثال کے طور پہ، کالہٕ اوس نہٕ ارادٕے تۄہہِ منٛز کٲنٛسہِ، مےٚ چھُ صُبحس روزُن روزدار۔ فرض نہ کینٛہہ، ماہِ رمضان نہٕ کینٛہہ، غٲرِ رمضان۔ صُبحس گٔے تِژھ کینٛہہ حالات، مثال کے طور پہ تۄہہِ دَپو ٹیسٹ چھُو کَرُن، تُہۍ کھیٚیِو چیٚیِو نہٕ، ژےٚ کٔرٕتھ اَمے ساتہٕ نیت 10 بجہِ، 10:30، آز گٔیَس بہٕ روزدار۔ پَرواے چھُنہٕ کینٛہہ، چٲنۍ روزٕ چھِ ویلِڈ۔ اَمہِ ساتہٕ تہِ ہٮ۪کَکھ ژٕ روزدار روٗزِتھ۔ یِتھ پٲٹھۍ پیغمبر صٲب ٲسۍ نا یِوان گَرَس منٛز، اَتہِ چھا کھٮ۪ن چیٖز کانٛہہ؟ آز نہ حظ کِہیٖنۍ نہٕ، تیٚلہِ چھُس بہٕ روزدار۔ لیکن فرض روزن چھِ لٲزمی طور طلوعِ فجرِ برونٛٹھ، آفتاب گژھِ آسُن نیرنٕے۔ تَمہِ برونٛٹھ برونٛٹھ کیٛاہ چھِ کَرٕنۍ؟ یعنی فجر طلوع برونٛٹھ برونٛٹھ، آفتاب نہٕ کینٛہہ، طلوعِ فجر برونٛٹھ برونٛٹھ۔ گوٚو مقصد چھُ ییٚتٮ۪ن وَنُن یہِ چیٖز کہِ روزدٲری معنی گوٚو رُکُن کھٮ۪ن چٮ۪ن کیو چیٖزو، یا اگر کانٛہہ نکاح وول آسہِ پنٛنِس گَرٕ بٲژَس یُس زَن جٲیِز حاجت چھُ، تَمہِ نِش رُکُن۔ کَتہِ پٮ۪ٹھ؟ من طلوع الفجر الی غروب الشمس۔ آفتاب طلوع گژھنہٕ پٮ۪ٹھ، فجر طلوع گژھنہٕ پٮ۪ٹھ کوٚتَتھ تام؟ آفتاب لوسنَس تام۔ یہِ توٚرا فِکرِ؟ اور یہِ تھٲیزیو یاد، صیامَس منٛز چھِ صبرٕکۍ ترٛیٚشوَے قٕسٕم۔ صبرَس کٔژ قٕسٕم؟ صبرَس کٔژ قٕسٕم؟ کُس کُس؟ الصبر علی الطاعہ، الصبر عن المعصیہ، الصبر علی الاذیٰ۔ آو سمجھ؟ روزن منٛز کِتھ پٲٹھۍ چھِ یِم ترٛیٚشوَے قٕسٕم؟ ذرا مجھے سمجھائے۔ تَوَے ووٚن نا رۄبَن، دوٚپُن، یُس یہِ روزدار چھُنا، أمِس دِمہٕ بہٕ اجر، سُہ دِمہٕ بہٕ پانَے أمِس۔ أمِس چھِ آسان زٕ خوشخبری۔ آو نا حدیٖثَس منٛز؟ أمۍ سُنٛد اجر، سُہ دِمہٕ بہٕ أمِس پانَے۔ کیٛازِ؟ أمۍ ہسا تھٲے میانہِ خٲطرٕ روزدار۔ حالانکہ عبادت تہِ چھِ تُہنٛدی خٲطرٕ أسۍ کران، مگر روزدٲری کوٚر منسوٗب رۄبن پانس کُن، امیُک اجر تہِ دِمہٕ بہٕ پانے۔ تِکیٛازِ اتھ منٛز چھِ صبرٕکۍ ترٛیٚشوَے قٕسم گژھان جمع۔ کِتھ پٲٹھۍ؟ نمبر 1، الصبر علی الطاعہ، اطاعت چٮ۪ن کامٮ۪ن پٮ۪ٹھ صبر کرُن۔ یتھ منٛز چھُنہ انسان دۄہس اطاعت چہِ کامہِ کران، یہِ ما چھُ اپُز ونان، یہِ ما چھُ چُغلۍ کھٮ۪وان، یہِ ما چھُ بیٚیہِ کانٛہہ غلط کٲم کران، لیٚکھ کڑان، لڑٲے کران۔ نمبر 2، الصبر عن المعصیہ، یہِ روٗد نا گۄنہٕچٮ۪ن کامٮ۪ن نِش تہِ دوٗر؟ یہِ روٗدا کِنہٕ کِہیٖنۍ نہٕ؟ نمبر 3، یۄس پتہٕ تکلیٖف چھُ واتان فاقہٕ تہِ۔ مثال، موٚزوٗر پیشہٕ آسہِ بِچار، پتہٕ آسہِ دۄہس أزیُک 14 گٲنٛٹہٕ، 16 گٲنٛٹہٕ، پتہٕ آسہِ یپٲرۍ دۄہس تاپہٕ کرٛایہِ منٛز، پتہٕ آسہِ روزدار، أمِس کوٗتاہ اجر چھُ؟ أمِس کوٗتاہ یہِ صبر چھُ پٮ۪وان کَرٕنۍ۔ صبرٕکۍ ترٛیٚشوَے قٕسٕم چھِ گژھان جمع روزدٲری منٛز۔ تَوَے چھِ اَتھ واریاہ زیادٕ اجر۔ یہِ آو سمجھ؟ اور پوٗنٛژِم تہٕ ٲخری رُکُن چھُ حج، یُس آز چلان۔ حج کیٛاہ گوٚو؟ هو التعبد لله، یہِ تہِ چھُ رۄب سٕنٛدِ خٲطرٕ عبادت، مگر بأداء المناسك وفق، یہِ کرِ حجٕکۍ ارکان پوٗرٕ۔ گژھُن کوٚت چھُ؟ گژھُن چھُ یونایٹڈ سٹیٹس آف بڈگام۔ أسۍ چھُنہ ییٚتہِ بنوو نا اوترٕ تٔمۍ ریپلِکا ییٚتھی۔ لُکو کوٚر بٔلۍ، اَسہِ اوس نہٕ تور گژھنُے۔ تٔمۍ تھٲیو ریپلِکا ییٚتنٕے بنٲیِتھ، دوٚپُن وۄنۍ کَتھ گژھن تور، تَتہِ لَگہِ کِراے۔ العیاذ باللہ۔ حج گژھِ صرف تہٕ صرف کَتہِ؟ حرمینن منٛز۔ ہے گژھِ نا، مکس منٛز گژھِ نا حج؟ ییٚتہِ ٲسۍ وَنان برونٛٹھ کالہِ، دَپان ٲسۍ، اَکھ گوٚو لۄکُٹ حج، بیٛاکھ گوٚو بوٚڑ حج۔ لۄکُٹ حج کَتہِ چھُ گژھان؟ اجمیر۔ اہن، اجمیر ٲسۍ گژھان، پَتہٕ ٲسۍ دَپان، یہِ گوٚو لۄکُٹ حج۔ پَتہٕ ہسا کَران وۄنۍ بوٚڑ حج۔ سُہ اوس وَج، سُہ اوس نہٕ حج کینٛہہ۔ سُہ چھُ گۄنہٕچ کٲم، شِرکٕچ کٲم، یُس اجمیر گژھِ۔ آو سمجھ؟ سۄ چھِ شِرکٕچ فیکٹری تَتٮ۪ن۔ حج چھُ صرف تہٕ صرف مناسک حج ادا کرٕنۍ مکس منٛز، مکہ مکرمس منٛز۔ یہِ تھٲیزیو یاد۔ اور بیٚیہِ تِتھَے پٲٹھۍ وفق ما جاء فی سنة المصطفیٰ۔ کانٛہہ دَپہِ ہا، یہِ خۄش گژھٮ۪م تہِ کَر۔ نہ، نہ، نہ۔ تِمَے ارکان، تِمَے طریٖقہٕ، تِمَے چیٖز یِم أسۍ پیغمبر صٲبو ہیٚچھنٲوِتھ۔ پننہِ طریٖقہٕ نہٕ۔ آو سمجھ؟ وۄنۍ چھِ أڑۍ چھِ کران عذاب پانس، أڑۍ چھِ گژھان موٹر سایکلس پٮ۪ٹھ گژھان وٕنکیٚنس یہِ۔ اکھ درٛایو سُہ، کیٛاہ چھُ تورٕ اوس أمِس ناو؟ سُہ درٛایو پایدٔلی۔ بیٛاکھ چھُ آز درٛامُت، سُہ چھُ درٛامُت بایکہِ پٮ۪ٹھ۔ آو سمجھ؟ کٲلۍ کٮ۪تھ نیرِ بیٛاکھ سُہ ٹٲرن پٮ۪ٹھ۔ چلاوان تِم کھٹہٕ ٹٲر۔ تٔمۍ وَنہِ، ژےٚ کَرے بہٕ حج أتھۍ سۭتۍ۔ یِمن اِنسانن گژھِ بین کَرٕنۍ۔ کیٛازِ حجس چھُ شرط من استطاع الیہ، اَتھ چھُ زادِ راہ شرط۔ اور خٲطرٕ گژھن پونٛسہٕ آسٕنۍ۔ اگر نَے آسن، گوٚو حج گژھِ موقوٗف اَمہِ نِش۔ بیٚیہِ چھِ یہِ زندگی منٛز اَکہِ لَٹہِ۔ لیکن لُکھ چھِ پنٛنِس پانَس عذاب کران، جوکھِمَس منٛز ترٛاوان، پَتہٕ دَپان، وۄنۍ ہسا کَرو حج۔ بیٚیہِ چھُ بہتر تہٕ افضل اگر لۄکٹُے آسہِ۔ ییٚتہِ چھِ پٮ۪وان حج خلقَن یاد، مگر ییٚلہِ یہِ رِٹٲر چھُ آسان، أمِس چھِ دَپان گورمٮ۪نٛٹ، وۄنۍ چھَنہٕ چٲنۍ کٲم اَسہِ ییٚتہِ، مگر یہِ دَپان، نہ، وۄنۍ کَرٕ بہٕ ہُتہِ کٲم۔ لہذا بہتر، أسۍ وَنو تٔمِس چھُنہٕ حج، تٔمِس تہِ چھُ حج، لیکن بہتر گوٚو یہِ جوٲنی، کیٛازِکہِ تَتھ منٛز چھِ، حجَس منٛز چھِنہ آسان تھوڑا تہٕ مشقت آسان، تکلیٖف آسان، لہذا تِم تُلہِ یہِ۔ یِم آیا سمجھ؟ گوٚو ارکانِ اسلام یِم چھِ شےٚ، چھِنہ؟ تۄہہِ کھٔژ نِندٕر؟ پانٛژے چھِنہ؟ تو ان کی تفسیر۔ اس کے بعد ہم ارکان الایمان پڑھیں گے۔ ایمان کس کو کہتے ہیں؟ پھر ایمان کے کتنے ارکان ہیں، ان کی تھوڑی تھوڑی سی تفصیل انشاءاللہ ہم آئندہ دیکھیں گے۔ سبحانك اللهم وبحمدك، اشهد ان لا اله الا انت، استغفرك واتوب اليك۔